حدیث پاکس منٛز چھُ عرش مجیدس تل چھُ کُل، کتھ تل؟ کُل اکھ، تتھ چھِ پنہٕ بٔرٕگ۔ کوتاہ بوٚڑ کُل، واللہ اعلم۔ پنہٕ بٔرٕگ کۭتیاہ چھِس؟ فرمووُکھ، ییٖتیٛاہ دُنیاہس منٛز انسان چھِ، ییٖتیٛاہ دُنیاہس منٛز، یہِ کُل کوتاہ بوٚڑ آسہِ۔ اور پرٛٮ۪تھ کُنہِ پنہٕ بٔرگس چھُ أکِس أکِس انسان سُنٛد ناو لیکھِتھ۔ مثلاً، میٲنِس پنہٕ بٔرگس چھُ میون ناو لیکھِتھ، چٲنِس پنہٕ بٔرگس چھُ چون ناو لیکھِتھ۔ یہِ چھُ لٹکِتھ۔ فرمووُکھ، مرنہٕ برونٛٹھ 40 دۄہ، کٔژ؟ خۄداے سُنٛد نظام۔ مرنہٕ برونٛٹھ 40 دۄہ چھُ پنہٕ بٔرگ ؤسۍ پٮ۪وان تٔمِس انسان سُنٛد، ییٚمِس 40 دۄہ پتہٕ مرُن آسہِ۔ 40 دۄہ برونٛٹھ پیوٚو پنہٕ بٔرگ ؤسۍ۔ یہِ چھِ علامت، یِہُنٛد یہِ پنہٕ بٔرگ ؤسۍ پیوٚو، ییٚمۍ سُنٛد ناو اَتھ لیکھِتھ چھُ، أمِس چھِ وۄنۍ زندگی ٹوٹل 40 دۄہ۔ کٔژ؟ 41 دۄہ۔